السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ کرو سٹارٹ أزکہِ پٮ۪ٹھ انشاءاللہ مختصر آسان الفاظن منٛز عربی گرامرس متعلق کینٛہہ چیٖز، بیسِکس چیٖز بیان کرنس متعلق۔ گۄڈٕنیُک اکھ چیٖز یُس زن بُنیٲدی چھُ عربی زبٲنۍ منٛز، سُہ چھُ گۄڈٕنیتھ کلمہ کیٛاہ گوٚو۔ ٲسہٕ منٛز یۄس تہِ بامعنہ لفظ یُس ٲسہٕ منٛز نیران چھُ، تتھ چھِ کلمہ ونان۔ اور اتھ چھِ ترٛےٚ قٕسم عربی زبٲنۍ منٛز، اسم، فعل تہٕ حرف۔ اسم گوٚو کُنہِ تہِ شخصہٕ سُنٛد، حیوان سُنٛد، چیٖزٕ، جایہِ ہُنٛد ناو یا صفت۔ مثال کے طور پر، محمد شخص سُنٛد ناو، کتاب چیٖزُک ناو، شاعر، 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 یہِ چھُ صفت، یہِ چھُنہٕ ناو کینٛہہ مگر صفت۔ چاہے ناو ٲسِن یا صفت ٲسِن، سُہ چھُ اسم۔ مکہ، مکہ جگہُک ناو۔ الجنۃ جنت، القلم، فاسق گۄنہگار، کافر کفر کرن وول، انکار کرن وول، ناقۃ اوٗنٹٕنۍ، بقرۃ گاے، مسلم مسلمان، صفت، الذباب مکھ۔ یِم چھِ کینٛہہ وٲڈٕز یِم زن کینٛہہ ٲسۍ یِمن منٛز چیٖزن ہٕنٛدۍ ناو، شخصن ہٕنٛدۍ ناو، جاین ہٕنٛدۍ ناو، جگہٕکۍ ناو یا اوس صفت۔ اس لیے یِم سٲری، چاہے ناو ٲسِن یا صفت ٲسِن، سُہ چھُ آسان اسم۔ دوٚیِم فعل۔ فعل چھِ دَپان تَتھ کلمَس یُس کامہِ مُتعلق اَسہِ وَنہِ، ییٚمہِ سۭتۍ اَسہِ فِکرِ تَرِ کٲم چھا گٔمٕژ، چلان چھا۔ یعنی یَتھ منٛز کامہِ ہُنٛد ذِکر آسہِ، بیٚیہِ آسہِ تَتھ منٛز وقت موٗجوٗد، تَتھ دَپو أسۍ فعل۔ مثال کے طور پر، نصر، تٔمۍ کوٚر مدد۔ آمن، تٔمۍ أکۍ شخصن اوٚن ایمان۔ تہدی، سُہ چھُکھ ہدایت دِوان۔ عبد، تٔمۍ کٔر عبادت۔ خلق، تٔمۍ کوٚر پٲدٕ۔ یقول، سُہ چھُ ونان یا ونہِ۔ قال، تٔمۍ ووٚن۔ صدق، تٔمۍ ووٚن پوٚز۔ نعبد، أسۍ چھِ عبادت کران یا کرو۔ یخلق، سُہ چھُ پٲدٕ کران یا کرِ۔ یِم گٔے فعل، تِکیازِ یِمن منٛز آو کامہِ ہُنٛد ذِکر، بیٚیہِ آو وقت لبنہٕ۔ یِتھے کٲٹھۍ بیٛاکھ گوٚو حرف۔ حرف گوٚو سُہ کلمہٕ یُس نہ آسہِ اسم، نہ آسہِ فعل، بلکہِ اسمن تہٕ فعلن پانہٕ ؤنۍ رلاونٕچ کٲم آسہِ کران۔ اگر علیحدٕ یی، تَمہِ ساتہٕ دی نہٕ سُہ کانٛہہ فٲیدٕ کینٛہہ۔ مثال کے طور، فی، میں۔ دۄہس ونو فی، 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 اَمیُک معنی ترِ نہٕ تیٖتِس کالس فِکرِ کینٛہہ، ییٖتِس کالس نہٕ جملس منٛز یی، ییٖتِس کالس اسمس تہٕ فعلس سۭتۍ رٔلِتھ یی۔ یِتھے کٲٹھۍ عن، عنُک معنی گوٚو کہِ، و، اور۔ یِتھے کٲٹھۍ اِنَّ، بے شک، بِ گوٚو سے یا ساتھ۔ یِتھے کٲٹھۍ لم گوٚو نہیں، علیٰ پر، من، یِتھے کٲٹھۍ سے، الیٰ طرف تک، لِ گوٚو لیے، یِتھے کٲٹھۍ لا، لا گوٚو نہیں، لن گوٚو ہرگز نہیں۔ یِتھے کٲٹھۍ چھِ اسمس چھِ کینٛہہ بُنیٲدی علامژٕ عربِکس منٛز۔ اسمس چھِ بُنیٲدی زٕ علامژٕ۔ اکھ چھُ ال، سٹارٹس منٛز الف تہٕ لام یُن۔ ییٚلہِ تہِ أکِس وٲڈس الف تہٕ لام یی سٹارٹس منٛز، سُہ چھُ دِوان ڈیفِنِٹ اسم۔ یِتھے کٲٹھۍ دوٚیِم گٔے تنویٖن، دو زبر، دو زیر، دو پیش۔ اگر تنویٖن آیہِ کُنہِ وٲڈس لاسٹس، سُہ تہِ چھُ ضروٗر تیٚلہِ اسم۔ سُہ چھُنہٕ فعل کینٛہہ، سُہ چھُنہٕ حرف کینٛہہ۔ ال یۄس زن چھِ، یہِ چھِ ہمیشہِ اسمس شروٗعس منٛز یِوان اور تتھ وٲڈس چھِ سُہ خاص بناوان۔ ال یُس أکِس وٲڈس شروٗعس منٛز یِوان چھُ، الف لام، تمیُک معنی چھُ سُے یُس انگلشس منٛز ڈیفِنِٹ آرٹیکل دہُک چھُ۔ مثال کے طور پر، الباب گوٚو دروازہ، خاص دروازٕ، الثمرات پھل، الارض زمین، النار آگ، الصراط راستہ، الزکاة، الموت، العذاب، الکتاب، الدنیا، الرسول، البقرۃ، بقرۃ گاے۔ یِم چھِ تِم وٲڈ یِمن ال آو سٹارٹس منٛز۔ ییٚلہِ یِمن ال آو، that means یِم چھِ ضروٗر تیٚلہِ اسم۔ یِم ہیٚکن نہٕ فعل ٲسِتھ کینٛہہ، یِم ہیٚکن نہٕ حرف ٲسِتھ کینٛہہ۔ یِتھے کٲٹھۍ تنویٖن، تنویٖن میٖنٕز ڈبل حرکت، دو زبر، دو زیر، دو پیش۔ اور یہِ علامت چھِ، یہِ تنویٖن چھِ أکِس وٲڈس، أکِس اسمس لاسٹس یِوان۔ اور امہِ تنویٖن سۭتۍ چھُ فِکرِ عام طور تران، عام طور، ہمیشہِ نہٕ کینٛہہ، عام طور چھُ فِکرِ امہِ تنویٖن سۭتۍ تران کہِ اکھ وٲڈ چھُ عام، اسمِ عام، نکرہ چھُ، انڈیفِنِٹ ناوُن چھُ۔ تنویٖنس چھُ سُے معنی عربِکس منٛز یُس انگلشس منٛز میٖنِنگ چھُ اے تہٕ اینس، انڈیفِنِٹ آرٹیکل اے تہٕ اینس۔ مثال کے طور پر، برق گٔے بجلی، جنت باغ، رسول رسول، قوم قوم، سحر جادو، کافر، ثمرۃ پھل، بناء چھت، سماء آسمان، منافق منافق، ماء پانی، نور، نور۔ یِمن سارنٕے وٲرڈن آو لاسٹس تنوین، دو پیش یا دو زبر یا دو زیر۔ اس لیے یِم سٲری وٲرڈ چھِ اسم، یِم ہیٚکن نہٕ فعل ٲسِتھ کینٛہہ، یِم ہیٚکن نہٕ حرف ٲسِتھ کینٛہہ۔ بیٚیہِ چھُ عام طور یِمو سۭتۍ فِکرِ تران، تنوین آسنہٕ سۭتۍ کہِ یہِ وٲرڈ چھُ عام، انڈیفِنِٹ ناوُن۔ البتہ یاد چھُ یہِ پوینٹ تھاوُن، ال تہٕ تنوین ہیٚکہِ نہٕ لفظس ایٹ اے ٹایم، دۄنوَے نِشٲنی ہیٚکن نہٕ یِتھ أکِس لفظس کینٛہہ۔ اس لیے الکتابُن چھُنہٕ صحیح وَنُن کینٛہہ، ال تہِ اَنہوس تہٕ بُن تہِ اَنہوس، یہِ چھُنہٕ صحیح کینٛہہ۔ دوٚیِم منٛز یہِ ایٹ اے ٹایم اَکُے۔ اَمہِ بغٲر تہِ چھِ اسمس کینٛہہ نِشٲنی۔ اَکھ گوٚو شروٗعس منٛز ال دوٚپ اَسہِ، الف تہٕ لام اگر یِن، یِتھَے کٔنۍ ٲخرس منٛز اگر تنوین یی، یہِ چھِ اسمٕچ نِشٲنی بُنیٲدی۔ اَمہِ بغٲر اگر گول تا یی لاسٹس أکِس وٲرڈس، سُہ تہِ چھُ آسان اسم۔ یا الف تہٕ بوٚڑ تا یی، سُہ تہِ چھُ آسان اسم۔ مثال کے طور پر، لیلۃ قلیلۃ، لیلۃ رات، قلیلۃ تھوڑا۔ یُس یہِ لیلۃ، اَتھ چھُ گول تا لاسٹس، قلیلۃ، اَتھ تہِ چھُ گول تا لاسٹس، اس لیے دۄنوَے گٔے یِم اسم۔ یِتھَے کٔنۍ آیات، آیات، حسنات، آیات آیتیں، نشانیاں، حسنات نیکیاں، ظلمات اندھیرے۔ یِمن منٛز آو لاسٹس الف تہٕ تا، الف تہٕ بوٚڑ تا، اس لیے یِم تہِ گٔے اسم۔ یِتھَے کٔنۍ حدیقۃ، رحمۃ، جنۃ، کلمۃ، یِم گٔے سٲری، یِمن آو سارنٕے گول تا۔ حدیقۃ باغ، رحمۃ رحمت گول تا، جنۃ جنت باغ۔ یِتھَے کٔنۍ کلمۃ کلمہ، گول تا آو یِمن سارنٕے، اس لیے یِم تہِ گٔے سٲری اسم۔ یِتھَے کٔنۍ السماوات بہت سارے آسمان، السیئات واریاہ گۄناہ، مؤمنات واریاہ مومن خاتوٗن، فاسقات واریاہ فسق کرن واجنہِ خاتوٗن۔ یِمن سارنٕے وٲرڈن آو الف تہٕ بوٚڑ تا لاسٹس۔ یہِ بوٚڑ تا، الف تہٕ بوٚڑ تا یُس آو، یہِ چھُ مؤنثٕچ، یہِ چھُ اسمٕچ نِشٲنی۔ یہِ چھُ اسمٕچ نِشٲنی۔ بیٛاکھ پوینٹ چھُ اَتہِ نَس یہِ تھاوُن یاد کہِ الف تا یُس زَن چھُ بوٚڑ الف تہٕ لاسٹس تا، بوٚڑ تا، یہِ الف چھُ اَتھ منٛز یِوان کُنہِ ساتہٕ کھڑا زبر ہٕنٛدِس صوٗرتس منٛز۔ یِم ٲسۍ کینٛہہ اسمٕچ نِشٲنی۔ یِتھَے کٲٹھۍ چھِ فعلس تہِ کینٛہہ نِشٲنی۔ فعلٕچ کینٛہہ بُنیٲدی نِشٲنی چھِ یہِ کہِ اگر کُنہِ لفظس شروٗعس منٛز یا یی یا تا یی یا الف یی یا نوٗن یی یا قد یی، یا ٲخرس منٛز تا زبر تَ، تا زیر تِ، تا ساکن یا تا پیش تُ یا نوٗن تشدیٖد، نوٗن زبر نَ۔ یِمو منٛز اگر کانٛہہ تہِ نِشٲنی أکِس وٲرڈس کینٛہہ شروٗعس منٛز یا ٲخرس منٛز یی، یِمو منٛز شروٗعس منٛز اگر یا یی، تا یی، الف یی، نوٗن یا قد یی، یا ٲخرس منٛز یی تا زبر تَ، تا زیر تِ، تا پیش تُ، تا ساکن، نوٗن تشدیٖد، نوٗن زبر نَ، تیٚلہِ چھُ آسان سُہ وٲرڈ عام طور، عموٗمی طور فعل۔ ہمیشہِ نہٕ کینٛہہ، مگر عموٗمی طور۔ مثال کے طور پر، یعبد گوٚو عبادت کرتا ہے یا کرے گا، یہِ گوٚو فعل۔ تعلم تو جانتا ہے یا جانے گا، یہِ گوٚو فعل۔ تا آو گۄڈٕنیتھ۔ اچھا، اعوذ، میں پناہ مانگتا ہوں یا مانگوں گا، یہِ گوٚو فعل، الف آو گۄڈٕنیتھ۔ نخلق ہم پیدا کرتے ہیں یا کریں گے، نوٗن آو گۄڈٕنیتھ، فعل۔ قد افلح، قد پتہٕ آو افلح، گوٚو اس لیے فعل، افلح گوٚو فعل۔ خلقت، تا زبر تَ آو لاسٹس، اس لیے خلق گوٚو فعل۔ کنت، اتھ منٛز آو کُن، تا زیر تِ لاسٹس، اس لیے گوٚو کنت فعل۔ یِتھَے کٲٹھۍ ظلمت، اتھ آو تُ لاسٹس، اچھا، کسبت، اتھ آو تا ساکن لاسٹس، لنسألن، نوٗن تشدیٖد، نوٗن زبر نَ آو لاسٹس، اس لیے یِم سٲری گٔے فعل، یِم سٲری گٔے فعل۔ گوٚو یا قد افلح، یقیناً گوٚو سُہ کامیاب، خلقت، ژےٚ کوٚرُتھ پٲدٕ، کنت، ژٕ اکھ خاتوٗن، ظلمت، مےٚ کوٚر ظُلُم، کسبت، تٔمۍ خاتوٗن یہِ کینٛژھا کموو، لنسألن، ضروٗر یِیِو تُہۍ ضروٗری سوال کرنہٕ۔ اچھا، گوٚو یِم سٲری وٲرڈ، یِمن آیہِ یِم نِشٲنی، یِمو نِشٲنیو سۭتۍ ہٮ۪کو أسۍ پرٛزنٲوِتھ کُس وٲرڈ چھُ فعل۔ یِم ٲسۍ کینٛہہ نِشٲنی اسمٕچ، فعلٕچ۔ تہٕ وۄنۍ یتھ وٲرڈس نہ آسن اسمٕچ نِشٲنی، نہ آسن فعلچہِ نِشٲنی، سُہ وٲرڈ چھُ تیٚلہِ حرف۔ یِم ٲسۍ کینٛہہ بُنیٲدی انٹروڈکشن آز کلمس متعلق، اسمس، فعلس، حرفس متعلق، اسمٕچ کینٛہہ بُنیٲدی نِشٲنی، فعلٕچ کینٛہہ بُنیٲدی نِشٲنی، اور یِتھَے کٲٹھۍ اسمٕچ، فعلٕچ، حرفٕچ بُنیٲدی نِشٲنی۔ والسلام علیکم ورحمۃ اللہ۔